تَلہ بہٕ دِمہٕ فیس بُکَس نظرا۔ ہَلے، نٮ۪ٹٕے نہٕ چَلان۔ خبر یَتھ کیٛاہ دوٚپ، مےٚ اوس بۄن أمِس۔ تہٕ بیا یوکُن وٕچھ۔ وَن سا۔ تۄہہِ یَتھ وٕچھ، یَتھ کیٛازِ نہٕ نٮ۪ٹ چَلان؟ ییٚتہِ سیٹِنٛگ چھِ سٲری ٹھیٖک، یَتھ کیٛازِ چھُنہٕ چَلان؟ تیٚلہِ کیٛاہ دٔلیٖل چھَس؟ بہٕ کَرے کَسٹمَرَس کال، ہا؟ لاوُڈ سپیٖکر اَتھ ترٛٲیزِ۔ لاوُڈ، ہا؟ آ۔ ہیلو میڈم جی، اَسہِ کیٛازِ چھُنہٕ یَتھ نمبرَس نٮ۪ٹ چَلان؟ حال چَلہِ نہٕ نٮ۪ٹ کِہیٖنۍ۔ کٔژَن دۄہَن چَلہِ نہٕ؟ اَتھ لَگَن 5-10 دۄہ وٕنہِ۔ ہے، توٚتام کیٛاہ کَرو أسۍ؟ توٚتام گوٚو گَرِ کار کَرُن، وٕچھو أتھۍ نٮ۪ٹسٕے سۭتۍ مَرُن، کوٚت دَربٕدٔرۍ۔ ژٔٹِو فون۔ ہتا بایا، موبایل اوٗرۍ، ہے مےٚ کٔر یورٕ اِنسَلٹ۔ اَدٕ، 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 نیر۔ بَس ووتُس بہٕ تہِ۔ خبرے امجید کیٛازِ آو نہٕ؟ بہٕ تھوٚو نہٕ صحتَن پیارُن۔ وٕنہِ چھَنہٕ یہِ نوٚنُے۔ ہے ہتا گوٚبریا، سٲرسٕے گامَس ژھونٛڈمَکھ مےٚ۔ کیٛاہ حظ ٹاٹھیا؟ چٲنۍ آیہِ مےٚ شِکایت، بہٕ کَرے ژےٚ تَلٲشی گۄڈٕ۔ روز یِکُن، روز یِکُن۔ ہے، مےٚ کیٛاہ کوٚر کیٛاہ مےٚ؟ ہاے لایٹر، سِگریٹ چٮ۪وان۔ ہاے زَنٮ۪ن ہٕنٛدۍ فوٹو، نمبر۔ ہتا کاس نمبر کٔنیا، یہِ کوتُے ٹایم ووتُے ژےٚ کران؟ ہے ہتا ٹاٹھیا، یہِ چھِ مےٚ غلطی سان چون جیکٹ لوگمُت، مےٚ چھُ پَنُن چھٔلِتھ۔ ہے ہتا بہٕ نیرٕ تیٚلہِ۔ ہے نا، وَلہ یوٗرۍ، ژٕ وَن تہٕ مےٚ یہِ، ژٕ کَر پٮ۪ٹھ یہِ کار کران؟ یہِ کٔمۍ سُنٛد فوٹو چھُ؟ آز ہا وَنے تٔتی مٔمی۔ ہے نہ، مےٚ ہا گوٚو زٔمیٖنَس پٮ۪ٹھ ژیر، یہِ ہا چھِ ییٚتی ہمساے باے ٲسمٕژ۔ مےٚ دِ یَتھ سوالَس جواب۔ کَتھو ابا؟ 8 ضربِ 9 کوتُے گوٚو؟ سُہ گوٚو 74۔ ہا، ووٚنمَے آز زُو۔ تَلہ بہٕ دِمَے ژےٚ انعام۔ رَٹ 5 رۄپیَن بیٚیہِ، اَتھ أنۍ زِ بِسکوٗٹ ڈَبہ پانَس خٲطرٕ۔ ٹھیٖک حظ چھُ ابا۔ السلام علیکم۔ ہے، ژےٚ کیٛاہ دیُتُتھ تٔمِس انعامہ وِنعامہ بَڑِ بوٚڑ، بیٚیہِ کوٚرتھَس میوٗٹھا؟ أمۍ دیُتُے غلط جواب۔ 8 9 گوٚو 72، أمۍ ووٚنُے 74۔ ہیو حمید صٲبا، کیٛاہ وَنَے؟ پٔتمیو 2 رٮ۪تو پٮ۪ٹھ ووت مےٚ أمِس یِہوٚے سوال ترٛاوان۔ یہِ اوس وَنان 8 9 گوٚو 810۔ اچھا۔ آز ووت یہِ 74 پٮ۪ٹھ۔ عبدالرشید، تیٚلہِ حظ چھِ سہلٕے، تیٚلہِ وٲتۍ یہِ 2-3 رٮ۪تھ 74 پٮ۪ٹھ۔ ہے سر، السلام علیکم۔ وعلیکم السلام۔ ہے، ژیر کیٛازِ گٔے یوٗتاہ؟ ہے، مےٚ حظ اوس سایکل اوٚنمُت، تَتھ گوٚو اَڑِ وَتے پنچر، وۄنۍ اوسُس بہٕ ٹِکان ٹِکان تَتہِ پٮ۪ٹھ۔ ژٕ وَن تہٕ، ژےٚ کیٛاہ چھُے ناو؟ ہے، مےٚ حظ چھُ ناو غلام محمد۔ تُہۍ کٔژ بیٚنہِ بٲے گَرِ؟ أسۍ حظ نَو۔ ژےٚ کٔژمہِ نمبر چھی؟ سر، مےٚ حظ جِیو۔ ہے، نیر ییٚتَس دفعہ۔ ژٕ لَگَکھ کُنے، ژٕ لَگَکھ گایہِ گاسہٕ ترٛاونَس، ژٕ نیر۔ اگر ویڈیو آو پسند، تیٚلہِ چھُ ویڈیو کرُن لایک، بیٚیہِ چھُ یہِ پیج کرُن فالو۔ ؤلِو کٔرِو انجاے ڈِلیٖٹِڈ شاٹ۔ اَہَن سا، پٲٹھۍ۔ السلام علیکم۔ پرٛٲنۍ پٲٹھۍ۔ آز وَنے مٔمی گَرِ۔ آ۔ آز وَنے بوبَس گَرِ۔ ٹاٹھا۔ پھسیٛاو۔ آز ووت 74 پٮ۪ٹھ، تَوَے دیُتمَس انعام۔ اچھا، پگاہ واتہِ۔ ہے، یہِ گوٚو۔ کیٛاہ لگان؟ ہے، مےٚ حظ گوٚو سایکلَس پنچر۔ اچھا، وۄنۍ؟ اَتے پٮ۪ٹھ۔ اچھا، مےٚ حظ چھُ پَے۔ ہے، مےٚ چھُنہٕ یِوان سَمجھی، بہٕ کیٛاہ وَنہٕ پَتہٕ؟ یہِ اوس وَنان 8 9 گوٚو 810۔ اچھا۔ آز ووت یہِ 74 پٮ۪ٹھ۔ کیٛاہ؟ ہے، تُہۍ کٔژ بیٚنہِ بٲے گَرِ؟ أسۍ حظ سر نَو۔ ژےٚ کٔژِم نمبر چھی؟ یُس بہٕ چپاتھ وۄتھ۔ ہیو حمید صٲبا، کیٛاہ وَنے؟ پٔتمیو 2 رٮ۪تو پٮ۪ٹھ ترٛوو مےٚ أمِس یِہوٚے سوال۔ یہِ اوس وَنان 8 9 گوٚو 72۔ ییٚمِس وۄنۍ تَن تھۄکہٕ، یہِ چھُ آسان۔ یہِ اوس وَنان 8 9 گوٚو 900۔ آز ووت 74 پٮ۪ٹھ۔ عبدالرشید، تیٚلہِ حظ چھِ سہلٕے، تیٚلہِ وٲتۍ یہِ 2-3 رٮ۪تھ 74 پٮ۪ٹھ۔ لاسٹَس پٮ۪ٹھ 1 مِنَٹ۔ تھاو وۄنۍ۔